السلام علیکم، گُڈ مارنِنٛگ ٹاٹھیو بچو، تُہُنٛد استقبال یَتھ کشمیٖری کلاس منٛز۔ سون أزیُک موضوٗع چھُ رٕتۍ عادات۔ رٕتۍ عادات مطلب گوٚو گُڈ ہیبِٹٕس۔ تہٕ ییٚتنَس چھِ اَسہِ کینٛہہ تَتھ مُتعلِق، کٕم رٕتۍ عادت پَزَن اَسہِ پانَس منٛز اَپناوٕنۍ۔ ییٚتہِ چھِ گۄڈٕ کینٛہہ لفظ یہِ سَگ، رِکھٕ، وارِ، عزت۔ سَگ، رِکھٕ، وارِ، عزت۔ ییٚتنَس چھُ اَکھ بَچہٕ، ییٚمِس ناو چھُ اسلم۔ یہِ کیٛاہ کَران؟ یہِ چھُ پوشَن آب دِوان۔ اسلم چھُ پوشَن سَگ دِوان۔ ییٚتنَس سُہ چھُ یہِ کَپٲرۍ پَکان؟ یہِ چھُ سڑک، یہِ چھُ یَپٲرۍ پَکان، یہِ چھُ أمِس رایٹ سایڈ، یہِ چھُس لیفٹ، یہِ کَپٲرۍ پَکان؟ لیفٹ سایڈٕ کِہِنٛدِ کھوفرِ اَندٕ۔ تہٕ اسلم چھُ وَتہِ کھوفرِ اَندٕ پَکان۔ تہٕ ییٚتنَس وٕچھِو تُہۍ، اسلم چھُ لٲنہِ منٛز روٗزِتھ پنٛنہِ وارِ پیٛاران۔ گِنٛدَن وِزِ تہِ چھِو تُہۍ پیٛاران، اٮ۪سَمبلی وِزِ تہِ پنٛنہِ لٲنہِ پیٛاران، وارِ پیٛاران، لنٛچ ٹایمَس تہِ پیٛاران، ٹھیٖک چھا، چھُٹی وِزِ تہِ پیٛاران یا کاپی چَک کَرَن وِزِ تہِ آسان تُہۍ پنٛنہِ وارِ پیٛاران۔ اسلم چھُنہٕ چاکہٕ سۭتۍ، میٖنہِ سۭتۍ یا ژِنہِ سۭتۍ لَبَن رِکھٕ دِوان۔ اسلم وٕچھِو تُہۍ، یہِ ہسا چھُنہٕ لَبَن پٮ۪ٹھ میٖلہِ سۭتۍ یا ژِنہِ سۭتۍ رِکھٕ دِوان، بلکہِ چھُ یہِ بوڈَس پٮ۪ٹھ لیکھان۔ اسلم چھُنہٕ لیکھنہٕ وِزِ قلم یا پٮ۪نسَل زٲوِ کُن لاگان۔ ٹاٹھیو بچو، بیٚیہِ وٕچھو أکِس پھِرِ، کٔرِو مےٚ سۭتۍ خوٲنی۔ رٕتۍ عادات، سَگ، رِکھٕ، وارِ، عزت۔ اسلم چھُ پوشَن سَگ دِوان۔ اسلم چھُ وَتہِ کھوفرِ اَندٕ پَکان۔ اسلم چھُ لٲنہِ منٛز روٗزِتھ پنٛنہِ وارِ پیٛاران۔ اسلم چھُنہٕ چاکہٕ سۭتۍ، میٖلہِ سۭتۍ یا ژِنہِ سۭتۍ لَبَن رِکھٕ دِوان۔ اسلم چھُنہٕ لیکھنہٕ وِزِ قلم یا پٮ۪نسَل زٲوِ کُن لاگان۔ أمِچ کٔرِو تُہۍ خوٲنی۔ اوکے جی، اللہ حافظ۔ Thank you all for watching this video. Have a nice day.